السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس تِتھِس واقعس مُتعلق کتھ کرن وٲلۍ، یُس زن سپدیو سٲنِس کشمیر کِس أکِس بٲیِس سۭتۍ، ییٚمۍ سُنٛد فوٹو تُہۍ سکریٖن پٮ۪ٹھ ہیٚکِو وٕچھِتھ۔ دوستو، أمِس بٲیِس اوس ناو سید یوسف، یُس زن دوستو بیرگُنڈُک اوس روزن وول۔ دوستو، أمِس سۭتۍ کیٛاہ سپدیو یُتھ واقعہ، یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کِہیٖنۍ، یعنی أمۍ سٕنٛز ایج آسہِ تقریباً 25۔ اگر أسۍ ایز اے اپڈیٹ وٕچھو، وننہٕ چھِ یِوان، یہِ اوس اکھ ہوسٹ کران، اکھ محرم بینر اوس یہِ لگاوان، مگر دوستو، أمِس چھِ اتہِ اکھ الیکٹرک شاک لوٚگمُت۔ کٲشِر پٲٹھۍ بوٗزِو تُہۍ، یہِ چھُ دوستو پاورس لوٚگمُت، أمِس چھُ اکھ کرنٹ لوٚگمُت۔ أمۍ سٕنٛز ڈیتھ چھِ گٔمٕژ آن سپاٹ۔ دوستو، یہِ گوٚو اکہِ حساب شہیٖد۔ خدا کرے جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ أمۍ سٕنٛز ایج ٲس وُنہِ 25، مگر دوستو، أمِس آسن زندگی منٛز واریاہ خواب، بہٕ کیٛاہ کرٕ برونٛہہ کُن، مگر یہ جوانی میں ہی اللہ کو پیارا ہوا۔ باقی دوستو، تۄہہِ چھُو بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، پننِس پانَس ٲسۍزیو تھاوُن ہٮ۪س، کیٛازِ کہِ تُہۍ ٲسِو وٕچھان آز کۭتیٛاہ واقعہ چھِ سٲنِس کشمیٖرَس منٛز سپدان، یعنی دۄہَس منٛز چھِ واریاہ حٲدثہٕ سپدان۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔